آز وٕچھو أسۍ یتھ ویڈیوس منٛز کہِ لُکہٕ کتھٕ کیٛاہ گٔے تہٕ لُکہٕ بٲتھ کیٛاہ گٔے۔ لُکہٕ کتھٕ گٔے سمپلی تِم کتھٕ، یِہنٛدٮ۪ن ونن والٮ۪ن ہٕنٛز نہٕ اسہِ پتہ آسہِ کِہیٖنۍ، مطلب کہِ اسہِ آسہِ نہٕ پتہٕے یہِ کٔمۍ چھُ ووٚنمُت۔ مثالے، اسہِ چھِ ونان گرِکۍ، پرٛانیو چھُ ووٚنمُت، ہٲر کھٮ۪وان کٲر مٲرۍ مٲرۍ۔ یہِ پرٛانیو چھُ ووٚنمُت، ہٲر کھٮ۪وان کٲر مٲرۍ مٲرۍ، یہِ کیٛاہ چھُ؟ یہِ چھِ لُکہٕ کتھ۔ اصلی چھَنہٕ اَسہِ پتہٕے یہِ کٔمۍ چھُ ووٚنمُت۔ وۄنۍ چھِ أسۍ ونان یِتھَے کٔنۍ پرٛانیو چھُ ووٚنمُت، یعنی کہِ یہِ چھِ لُکو جنریشن ٹُو جنریشن پاس گٔمٕژ، مگر پتہ چھُنہٕ اَسہِ اصلی پٲٹھۍ یہِ ووٚنمُت کٔمۍ چھُ کِہیٖنۍ۔ تِتھَے کٔنۍ چھِ لُکہٕ بٲتھ گٔے تِمہٕ بٲتھ، یِہنٛدِس بارس منٛز اَسہِ یہِ پتہ آسہِ نہٕ کِہیٖنۍ زِ یہِ کٔمۍ شٲعرن چھُ ووٚنمُت اصلی پٲٹھۍ، یا اَمیُک اصلی مُصنف کُس چھُ، اَمیُک اصلی لیکھن وول کُس چھُ، یا یہِ کٔمۍ چھُ ووٚنمُت، یہِ آسہِ نہٕ اَسہِ پتہ کِہیٖنۍ تہِ۔ تَمیُک مثال چھِ، أسۍ چھِ خانٛدرن پٮ۪ٹھ کۭتیٛاہ بٲتھ وَنان، یا برٛونٛہہ ٲسۍ ہردٕ وِزِ کۭتیٛاہ بٲتھ ٲسۍ وَنان شامَس، ٲسۍ نا کورِ وَنان بٲتھ، مگر اصلی پٲٹھۍ اوس نہٕ پتہٕے یِم بٲتھ لیکھمٕتۍ کٔمۍ چھِ، یا اصلی پٲٹھۍ یِہُنٛد شٲعر کُس چھُ، تَتھ ہٮ۪کو ؤنِتھ لُکہٕ بٲتھ۔